اکھ صلوات۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خداوند کریم تھٲوِن اسہِ سارنٕے با صحت و با سلامت۔ اسہِ سارنٕے ہٕنٛدِس علمس، ایمانس، معرفتس، اعتقادس تہٕ محبت محمد و آل محمدس منٛز ٲسِن مزید تہٕ مزید اضافہٕ عطا۔ ییٚمہِ مجلسہِ ہٕنٛدۍ تمام ثواب، فیوضات، برکات، حسنات ٲسِن اسہِ سارنٕے نصیب۔ وجود مقدس سرور کائنات حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم ٲسِن اسہِ سارنٕے رٲضی بحق الصلوات۔ آز اوس 28 صفر مظفر دۄہس، وٕنکیٚس چھُ شبِ 29۔ تہٕ آز دۄہس اوس وفات سرور کائنات حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم تہٕ بیٚیہِ شہادت عظمیٰ حضرت امام حسن مجتبیٰ علیہ الصلوۃ والسلام۔ یِمن دۄن معصومیٖنن ہٕنٛز شہادت ٲس آز۔ تہٕ وٕنکیٚنس چھےٚ بیٚیہِ أکِس معصوٗم سٕنٛز شہادت، سُہ گوٚو حضرت امام علی رضا، وُٹھمِس امام علیہ الصلوۃ والسلام سٕنٛز شہادت۔ توے تُل مےٚ موضوع حضرت امام رضا علیہ السلام سُنٛد اکھ حدیث اکھ۔ اکھ کتاب اکھ چھےٚ عیون الرضا، عیون الاخبار الرضا۔ اتھ منٛز چھُ یہِ حدیث درج۔ وُٹھِم امام، وُٹھِم سرکارِ ہدایت حضرت امام علی رضا علیہ الصلوۃ والسلام فرماوان، دپان، اکہِ دۄہ ہسا آو میون جد حضرت امام حسین پننِس بابس حضرت امیر المومنینس نِش۔ پتہٕ کوٚرنس سوال، دوٚپنس، میانہِ بابہٕ، مےٚ ون، میون بٕڈِ بابہٕ حضرت رسول اکرم کیُتھ اوس؟ روایت چھُ کران امام رضا۔ امام رضا فرماوان، میون بٕڈِ باب امام حسین علیہ السلام آو پننِس بابس امیر المومنینس نِش، کوٚرنس سوال رسول اکرمس متعلق، پننِس بٕڈِ بابس متعلق۔ دوٚپنس، بابا، مےٚ ون، میون بٕڈِ بابہٕ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد طرزِ زندگی کِژھ ٲس؟ پتہٕ چھُ امیر المومنین واپس ونان امام حسینس جواب، دپان چھُس، بہٕ ونے چون بٕڈِ باب کیُتھ اوس۔ سُے جواب بوزناو بہٕ، سۄے آسہِ مجلس۔ بہٕ ونے چون بٕڈِ باب کیُتھ اوس۔ کیازِ کہِ یُتھ امیر المومنین کرِ بیان رسول اکرم کیُتھ اوس، تیُتھ ہیٚکہِ نہٕ یتھ دُنیاہس، یتھ کائناتس منٛز بیٚیہِ کانٛہہ نفرا بیان کٔرِتھ کِہیٖنۍ۔ نہ۔ کیازِ کہِ امیر المومنین علیہ السلامٕے چھُ سۄ وٲحد شخصیت، ییٚمۍ ساروٕے کھۄتہٕ ژوٚر وقت گُزور رسول اکرمس سۭتۍ صلی اللہ علیہ وآلہ وسلم۔ پننہِ زندگی ہٕنٛدۍ 33 ؤری گُزٲرۍ امیر المومنینن رسول اکرمس سۭتۍ۔ گوٚو یہِ اکھ چیٖز۔ بیٚیہِ ییٚلہِ امیر المومنین علیہ السلام بدُنیا آے، امیر المومنین بدُنیا یِتھٕے نی رسول اکرمن تِم پنُن گرٕ، پٲلِن تتہِ، پرورش کٔرنکھ۔ کیازِ کہِ دستوٗرِ دُنیا چھُ، احسانس گژھِ واپس انسان احسانسٕے سۭتۍ جواب دیُن۔ تہٕ قرآنِ مجیدُک اعلان تہِ چھُ، "هل جزاء الإحسان إلا الإحسان"۔ کیٛاہ احسانس تہِ چھا واپس جزا احسان ورٲے بیٚیہِ تہِ کینٛہہ؟ احسانٕے۔ چونکہ حضرت سرکار شیخ البطحاء حضرت ابو طالب علیہ الصلوۃ والسلامن اوس رسول اکرم پننہِ گرِ روٚچھمُت، غالباً 17 ؤرین۔ پننہِ اتھٕ اوسُن کھیومُت، چومُت، پننہِ اتھٕ اوسُن روٚچھمُت۔ تہٕ وۄنۍ چھُ رسول اکرم سُے احسان واپس چُکاوان حضرت ابو طالب علیہ الصلوۃ والسلامس۔ تہٕ تٔمۍ سُنٛد گوٚبُر حضرت امیر المومنینس چھُ پننہِ گرِ رچھان۔ گویا اکھ عالمِ دیٖن چھُ فرماوان أکِس جایہِ کہِ حضرت ابو طالبن روٚچھ خۄدایہِ سُنٛد حبیٖب پننہِ گرِ۔ خۄدایَن ووٚن حضرت ابو طالبس، کِہیٖنۍ نہٕ پرواے، چون گوٚبُر امیر المومنین انہٕ بہٕ پننہِ گرِ بدُنیا خانہ کعبس منٛز۔ یِہوٚے گوٚو هل جزاء الإحسان إلا الإحسان، احسانس بدلہٕ واپس احسان۔ ییٚمہِ وِزِ حضرت خدیجۃ الکبریٰ سلام اللہ علیہس ازدواج گوٚو رسول نازنینس سۭتۍ، تمہِ پتہٕ اوس امیر المومنین واریاہ لۄکُٹ تہٕ یہِ آو اننہٕ جناب پیغمبر اکرم سُنٛد گرٕ۔ جناب خدیجہ ٲسۍ أمِس پننہِ اتھٕ پالان تہِ، رچھان تہِ، حتیٰ ژوٚٹ ٲس پھُٹراوان۔ گاہے گاہے ٲس حضرت خدیجۃ الکبریٰ سلام اللہ علیہا پننِس دہانس منٛز ژوٚٹ پھُٹراوان، دِوان ٲس حضرت امیر المومنینس۔ أسۍ چھِ ہمیشہِ ونان کہِ جناب خدیجہ کبریٰ چھےٚ 11 امامن ہٕنٛز موج۔ 11 امامن ہٕنٛز موج چھنہٕ سۄ کینٛہہ، سۄ چھےٚ برابر 12 امامن ہٕنٛز دٮ۪د۔ ؤنِو کِتھ پٲٹھۍ؟ امام حسن، امام حسین چھی جناب زہرا سٕنٛدۍ فرزند، جناب خدیجہ چھکھ نانۍ۔ مگر حضرت علی تہِ چھُ فرزند جناب خدیجہ سُنٛدُے، معنوی فرزند، کیازِ تٔمۍ چھُ روٚچھمُت۔ الغرض، یہِ کینٛژھا حضرت علی علیہ السلام ونہِ رسول اکرم سٕنٛز داستان تہٕ رسول اکرم سُنٛد وۄتھُن بِہُن، تہِ ہیٚکہِ نہٕ اَسہِ بیٚیہِ کانٛہہ ؤنِتھ کینٛہہ، تہِ ہیٚکہِ نہٕ اَسہِ بیٚیہِ کانٛہہ ؤنِتھ کینٛہہ۔ تُہی دِیِو سوالس جواب، مےٚ ؤنِو، گرٕ بٲژن چھا پَے گرٕ کِس مٲلکہٕ سُنٛد کِنہٕ وۄپرن چھےٚ زیادٕ پَے؟ گرٕ بٲژنٕے چھےٚ پَے، وۄپر ہٮ۪کن نہٕ ؤنِتھ۔ ییٚتہِ گوٚو حضرت موسیٰ علیہ الصلوۃ والسلام۔ حضرت موسیٰ علیہ السلام گوٚو، خداوند کریمن فرمونس، اذهب إلى فرعون إنه طغى۔ یا موسیٰ، ژٕ گژھ فرعونس نِش، تٔمِس چھِ آمٕژ طغیٲنی، سُہ چھُ سرکش گوٚمُت۔ حضرت موسیٰ گوٚژھ وۄتھُن تہٕ گژھُن۔ حضرت موسیٰ گوٚو نہٕ کینٛہہ۔ أمۍ کوٚر خداوند کریمس عرض، دوٚپنس، خدایا، رب اشرح لی صدری، بہٕ گژھے، مگر میون سیٖنہٕ بناو گۄڈٕ کُشاد، مےٚ گٔژھ وٲنِج بٔڑ گژھٕنۍ، ادٕ گژھٕ بہٕ تور۔ ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی۔ پتہٕ فرمونس، کوٚرنس عرض، خدایا، واجعل لی وزیرا من اہلی، مےٚ دِن مددگارا کانٛہہ، وزیرا کانٛہہ یُس مےٚ برونٛہہ کُن پکنایہِ کار، مگر سُہ گژھی نہٕ وۄپر آسُن کینٛہہ، سُہ گژھی مےٚ گرٕ بٲژٕے آسُن۔ گوٚو قرآن دیُت ہٲوِتھ کہِ نبی سُنٛد جانشیٖن، نبی سُنٛد وزیٖر چھُ گرٕ بٲژٕے شوٗبان، وۄپر چھُنہٕ شوٗبان کِہیٖنۍ۔ چھا صحیح کتھ؟ یہِ چھُ سورہ طٰہٰ۔ واجعل لی وزیرا من اہلی۔ وۄنۍ گوٚژھ حضرت موسیٰ دپُن خۄدایس، خۄدایا، یہِ ژےٚ پتہٕ خۄش گژھی سُے بناوُن، مگر گرٕ بٲژٕے بناوُن۔ مگر أمۍ ووٚنُس نہٕ، خۄدایا، یہِ ژےٚ خۄش گژھی کینٛہہ۔ واجعل لی وزیرا من اہلی ہارون اخی، میون بوے ہارون بناوُن میون جانشیٖن۔ خۄدایَن بنوو۔ یپٲرۍ چھِ اَسہِ بیٛاکھ حدیثہ اکھ۔ یہِ حدیث چھُ یپٲرۍ چھُ اَسہِ حدیث اکھ، اتھ چھِ ونان حدیث منزلت۔ یہِ چھُ اہلِ سنتن ہٕنٛزن کتابن منٛز تہِ تہٕ اہلِ تشیعن ہٕنٛزن کتابن منٛز تہِ۔ سٲنۍ مسلمان بٲے تہِ چھِ اتھ ونان، أسۍ تہِ چھِ ونان حدیث منزلت۔ فرماوان نبی کریم حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، یا علی انت منی بمنزلۃ ہارون من موسیٰ۔ ژٕ چھُکھ میانہِ خٲطرٕ تیُتھُے یُتھ حضرت ہارون کٔمۍ سٕنٛدِ خٲطرٕ اوس؟ حضرت موسیٰ سٕنٛدِ خٲطرٕ۔ حضرت ہارون اوس خۄدایَن بنوومُت حضرت موسیٰ سُنٛد جانشیٖن۔ یا علی، ژٕ تہِ چھُکھ میون جانشیٖن۔ گوٚو یُتھ حضرت علی علیہ الصلوۃ والسلام ہیٚکہِ بیان کٔرِتھ رسول اکرم سٕنٛز ذات، تیُتھ ہیٚکہِ نہٕ بیٚیہِ کانٛہہ بیان کٔرِتھ کینٛہہ۔ امیر المومنینٕے ہیٚکہِ بیان کٔرِتھ رسول اکرم کُس اوس، پکنُک انداز کیٛاہ اوسُس، پتھر بیہنُک انداز کیٛاہ اوسُس۔ وۄنۍ تُج مےٚ یِہوٚے رٮ۪وایت یۄس مےٚ لیٚچھمٕژ چھےٚ ییٚتٮ۪ن ڈایری پٮ۪ٹھ۔ ٲٹھمِس امام سٕنٛز رٮ۪وایت چھےٚ کہِ امام حسین آو بخدمتِ امیر المومنین۔ دوٚپنس، میانہِ بابہٕ، سألت أبي عن مدخل رسول اللہ، مےٚ وَن گرِ اندر کیُتھ اوس رسول اللہ صلی اللہ علیہ وسلم، گرِ أنٛدرٕ کنہِ کیُتھ اوس؟ معمولاً چھُ آسان انسان گرِ نٮ۪بر اصٕل اخلاق، کردار، اطوار بڑٕ بہتریٖن، مگر گرٕ اندر واتان أمِس نہٕ اخلاق آسان اصٕل کِہیٖنۍ۔ کُنہِ ساتہٕ چھُ کانٛہہ مُسلمانہ تیُتھ تہِ آسان، نٮ۪ماز گُزارا تیُتھ تہِ آسان، گرِ نیٚبرٕ کنہِ آسہِ واریاہ اصٕل۔ لُکھ دپان، آ، یہِ چھُ کھنٛڈ، یہِ چھُ بہتریٖن نفر۔ مگر ییٚلہِ گرٕ واتان، گرُک برتاو چھُنہٕ أمِس گرِکٮ۪ن سۭتۍ ٹھیٖک آسان کِہیٖنۍ۔ گریُک برتاو چھُنہٕ پتہٕ آسان ٹھیٖک، گرِکٮ۪ن سۭتۍ أمِس ٹھیٖک کِہیٖنۍ۔ تُہۍ کٔرِو اکھ کٲم، اگر یتھ زیادٕ گژھان، یہِ چھا ییٚمہِ سۭتۍ گژھان یتھ کِنہٕ بیٚیہِ کُنہِ سۭتۍ؟ ہدیہ محمد و آل محمد صلوات۔ ممکن چھُ کانٛہہ انسان آسہِ گرِ نٮ۪بر اصل، گرِ اندر آسہِ نہٕ اصل۔ کُنہِ ساتہٕ چھُ گرٕ اژان، پتہٕ چھُ بٲژن لرزاوان، روب کران، لایان وغیرہ۔ گرِ نیٚبرۍ کِنۍ ونان پتہٕ، ہے، یہِ کوٗتاہ بوٚڑ قرآن خوان تہٕ نٮ۪ماز گُزار چھُ، یہِ گوٚو نہٕ مُسلمان۔ گرِ نٮ۪بر آسہِ اصل تہٕ گرِ اندر آسہِ خراب، یہِ گوٚو نہٕ مُسلمان۔ ییٚتہِ اوس اکھ صحابیہ اکھ، یہِ گُزریو، یہِ کیٛاہ تام اوس أمِس ناو، معاذ شاید، معاذ۔ رسول اکرمو دیُت پانے أمۍ سٕنٛدِس تابوٗتس نکھ، غسل دیُتنس پانے، کفن وولنس پانے۔ غسل دیُتنس پانے، کفن وولنس پانے۔ پتہٕ پرٛژھُکھ رسول اکرمس، یا رسول اللہ، تُہۍ کیٛازِ چھِو نکھ دِنہٕ وِزِ اورٕ یورٕ ژلان؟ دوٚپنکھ، مےٚ وُچھ اکہِ اندٕ جبرائیل امین نکھ دِوان۔ پتہٕ ییٚلہِ یہِ صحابی معاذ اوس أمِس ناو، رسول اکرمن دفنوو، ییٚلہِ دفنووُن، پتہٕ آیہِ اکھ خاتوٗنہ اکھ، دوٚپنس، معاذا، ژٕ چھُکھ یورٕ گٔژھتٕے جنتس۔ حضرت رسول اکرمن فرمونس، آ، اتھ چھُنہٕ شک کٕہٕنۍ، مگر قبرِ منٛز ہیٚکٮ۪س عذاب گٔژھِتھ۔ دوٚپس، یا رسول اللہ، کیازِ؟ قبرِ منٛز کیازِ گژھٮ۪س عذاب؟ دوٚپنکھ، ہے، یہِ چھُ میون صحابی، جبرائیل اوسُس نکھ دِوان، مےٚ دیُتُس غسل تہٕ کفن، مےٚ کوٚرُس جنازٕ، مےٚ وول قبرِ، مگر بہٕ چھُس کھۄژان قبرِ ہُنٛد عذاب ما آسٮ۪س۔ دوٚپس، یا رسول، کیازِ؟ دوٚپُس، مےٚ اوس بوٗزمُت، أمۍ سُنٛد اخلاق اوس نہٕ گرِکٮ۪ن سۭتۍ ٹھیٖک کینٛہہ۔ یہِ چھُ، وٕچھِو تُہۍ، أتی کٔرِو اندازٕ، دیٖنِ مُبیٖنِ اسلام چھُ اَسہِ حُکُم دِوان، نیٚبرٕ کنہِ تہِ ٲسِو اصل، أنٛدرٕ کنہِ تہِ گٔژھِو اصل آسٕنۍ۔ یی چھُ امام حسین سوال کران پننِس بابس امیر المومنینس، دپان چھُس، بابا، سألت أبي عن مدخل رسول اللہ، مےٚ وَن میون بٔڈۍ بابہٕ رسول اکرم کیُتھ اوس پننہِ گرِ أنٛدرٕ کنہِ۔ دپان دیُتُس جواب امیر المومنینن۔ وۄنۍ بوٗزِو یہِ جواب، وۄنۍ چھُو تۄہہِ یہِ بوزُن۔ امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام فرمان گوٚبُر، بہٕ وَنے چون بٔڈۍ بب کیُتھ اوس گرِ أنٛدرٕ کنہِ، کیُتھ اوس؟ فقال فکان دخوله فاذا آوى الی منزله، ییٚلہِ تہِ چون بٔڈۍ بب رسول اکرم گرٕ اندر اژِ ہے، سُہ اوس پننِس وقتس کران ترٛےٚ حصہٕ۔ کٔژ حصہٕ؟ ترٛےٚ حصہٕ۔ ییٚلہِ تہِ پنُن گرٕ اندر اژِ ہے، گرٕ أنٛدرٕ کنہِ ٲسۍ تٔمِس وقتس ترٛےٚ حصہٕ، گرٕ نٮ۪بر ٲسِس بدلہٕ بدلہٕ کامہِ، مگر گرِ اندر اوس پننِس مخصوٗص وقتس کران ترٛےٚ حصہٕ۔ کیٛاہ کیٛاہ؟ جزءا للہ، اکھ حصہ اوسُن تھوٚومُت کٔمۍ سٕنٛدِ خٲطرٕ؟ خۄداے سٕنٛدِ خٲطرٕ، تٔمۍ سٕنٛز عبادتہٕ خٲطرٕ۔ جزءا للہ۔ دوٚیِم، جزءا لنفسہ، دوٚیِم حصہٕ اوسُس پننہِ خٲطرٕ۔ ترٛیٚیِم، جزءا لأہلہ، ترٛیٚیِم حصہٕ اوسُس گرٕ بٲژن ہٕنٛدِ خٲطرٕ۔ کٔژ حصہٕ؟ یعنی سیرت رسول، سیرت نبی چھےٚ یِہے، ییٚلہِ انسان گرٕ واتہِ، اکھ حصہ گژھِ وقتُک آسُن خۄداے سٕنٛزِ عبادتہٕ خٲطرٕ، بیٛاکھ حصہ گژھِ آسُن پننہِ خٲطرٕ، پننہِ سجاوٹ، طور طریٖقہٕ وغیرہ، ترٛیٚیِم حصہ گژھِ آسُن گرٕکٮ۪ن بٲژن ہٕنٛدِ خٲطرٕ۔ واللہ چھُ، مےٚ چھِ کم کم نماز گُزار وٕچھمٕتۍ، کم کم با ایمان شخصیت، عالم شخصیت وٕچھمٕژ، تِم چھِنہٕ پننہِ گرِ أنٛدرٕ کنہِ توجہ دِوان پننٮ۪ن شُرٮ۪ن، پننِس بٲژس کِہیٖنۍ۔ یہِ چھُ بوٚڑ بار مسلہٕ اکھ۔ یہِ چھُ بوٚڑ بار مسلہٕ اکھ۔ کیازِ رسول اکرم، نبی مکرمن اکہِ دۄہ بوٗز رسول اکرمو، اکھ صحابیہ اکھ اوس، أمِس اوس ناو حضرت عثمان ابن مظعون۔ عثمان ابن مظعون رضی اللہ تعالیٰ عنہ، یہِ اوس صحابی اکھ۔ رسول اکرمس واتنٲوٕکھ شیٚچھ، دوٚپہس، یا رسول اللہ، چون یہِ صحابی چھُنا عثمان ابن مظعون، أمۍ چھُ دُنیا ترٛوومُت أتی۔ أمۍ ترٛٲوی گرٕ بٲژ، نہ چھُ یہِ گرس واتان، نہ چھُ اولادن واتان، نہ چھُ بیٚیہِ کُنہِ واتان۔ یہِ چھُ ووٚتھمُت، أمۍ چھِ رٔٹمٕژ مسجد، یہِ چھُ راتس دۄہس آسان أتی۔ دپان غضب کھوٚت رسول اکرمس۔ زبردست غضبناک گٔے رسول نازنین۔ ؤتھۍ دورے مسجد منٛز، دوٚپنس، عثمان ابن مظعون، مسجد منٛز بِہُن چھُ وٕنکیٚنس گۄناہ۔ ژےٚ چھُے گرٕ ترٛوومُت أتی، وۄتھ نیر پننِس گرس وات۔ پتہٕ فرمو حدیث اکھ رسول اکرمن، یہِ حدیث چھُ بوزُن لایق۔ مےٚ چھُ بارہا، مےٚ باسان، ہتن مجلسن منٛز یہِ حدیث ووٚنمُت۔ یہِ حدیث پزِ اسہِ گرن أنٛدرٕ کنہِ بینرن لیکھُن۔ یہِ حدیث پزِ اسہِ محلن تہٕ کوچن تھاوٕنۍ بورڈن لیکھِتھ۔ تۄہہِ چھُ پَے حدیث کیٛاہ فرمو رسول اکرمن؟ جلوس المرء عند عیالہ۔ اگر کانٛہہ نفرا پننِس عیالس منٛز بیٚہہِ، پننِس عیالس واتہِ، پننِس عیال سُنٛد بوزِ۔ عام طور ما چھِ بٔڑۍ نفر پتہٕ دپان، عیالس منٛز بِہُن، پتہٕ آسان الگٕے بِہِتھ، الگٕے کھٮ۪وان، الگٕے چٮ۪وان، اتھ چھُ خۄدا ناراض۔ عیالس نہٕ واتان، اورٕ یِوان زن کھٮ۪وان ہوٹلس پٮ۪ٹھ بتہٕ بس تہٕ وۄتھان تہٕ نیران، اتھ چھُ خۄداے ناراض۔ فرمو رسول اکرمو، جلوس المرء عند عیالہ، اگر کانٛہہ نفرا آو، پتہٕ بیوٗٹھ پننِس عیالس منٛز، پننٮ۪ن بٲژن منٛز بیوٗٹھ، أکسٕے دسترخانس پٮ۪ٹھ بیٖٹھ، اسان اسان چھِ وۄنۍ کھٮ۪وان۔ جلوس المرء عند عیالہ افضل من اعتکاف فی مسجدی ھذا۔ اگر کانٛہہ مسجد ھذا یعنی مسجد نبوی منٛز اعتکافس بیٚہہِ، تمہِ کھۄتہٕ افضل چھُ گرِ بِہِن پننِس عیالس منٛز خۄش خلقی سان۔ کٔرِو اندازٕ، یہِ دیٖن کوٗتاہ چھُ زور دِوان أنٛدرٕ عیال دٲری پٮ۪ٹھ، گرِکٮ۪ن بٲژن واتُن، شُرٮ۪ن سۭتۍ خۄش اخلٲقی، پننِس عیالس سۭتۍ خۄش اخلٲقی، عیالس نہٕ بُتھ کھیوٚن کِہیٖنۍ، پننہِ خاندارنہِ نہٕ بُتھ کھیوٚن تہٕ روب کرُن کِہیٖنۍ۔ أسۍ تہِ چھا مُسلمانٕے؟ گوٚو فرماوان چھُ امیر المومنین واپس جواب امام حسینس، دوٚپنس، گوٚبرا، وَلہ بہٕ وَنَے چون بٔڈۍ بب کیُتھ اوس۔ ییٚلہِ تہِ چون بٔڈۍ بب گرٕ اندر واتہِ ہے، پننِس وقتس کٔژ حصہٕ اوس کران؟ ترٛےٚ حصہٕ۔ جزءا للہ، اکھ حصہٕ خۄداے سٕنٛدِ خٲطرٕ، جزءا لنفسہ، دوٚیِم حصہٕ پننہِ خٲطرٕ، ترٛیٚیِم جزءا لأہلہ، بیٛاکھ حصہ پننہِ عیالہٕ خٲطرٕ۔ اچھا، گوٚو اتھ اوس دِوان رسول اکرم سٮ۪ٹھاہ زور عیالس، پننِس گرس واتُن، پننِس گرس سۭتۍ محنت تہٕ مشقت کرٕنۍ۔ اکہِ دۄہ چھُ اکھ رسول اکرم چھُ نیران، اتہِ وٕچھُن اکھ پۄہلا، پۄہل تہِ نہٕ کینٛہہ، یہِ اوس کٲم نہ کران، ژھۄٹھ وۄٹھ ڈُوان کُنہِ جایہِ۔ أمِس وٕچھُن پلون مل، جوان نفر، جوان، پلون مل، ریشس مل، اپٲرۍ لژھ کھٔژمٕژ، پلو ژھیٚنمٕتۍ لٲگِتھ۔ نبی نازنین، سرور کائنات حضرت محمد مصطفیٰ دوٚپنس، ژٕ کوٚت درٛاکھ؟ أمۍ جوانن کٔرٕن سلام، السلام علیکم یا رسول اللہ۔ وعلیکم السلام۔ کوٚت درٛاکھ؟ دوٚپنس، جناب، بہٕ درٛاس وۄنۍ پنُن عیال، مےٚ مۄکلٲو کٲم کٔرِتھ، بہٕ چھُس ییٚتہِ پٔہلۍ کٲم ہا کیٛاہ تام گاوَن اوسمُت رچھان وغیرہ، بہٕ درٛاس وۄنۍ گرٕ پنُن۔ رسول اکرمن صلی اللہ علیہ وسلم فرمونس، الیس لک ثوب احسن؟ یو، جان پلوا چھی نا، ژےٚ گرٕ گژھُن چھی، اصل پلو لٲگۍ زِ، بُتھ چھٔلۍ زِ۔ دوٚپُس، جناب، یُتھُے بہٕ گرِ صُبحٲے درٛاس کامہِ، مےٚ چھُ سرٛان تہِ کوٚرمُت، بُتھ تہِ چھوٚلمُت، پلو نٔوۍ تہِ لٲگمٕتۍ، وۄنۍ درٛاس، وۄنۍ چھُم گرٕ گژھُن، اَپٲرۍ چھُم گژھُن کُنہِ جایہِ۔ گرِ چھِ ہِشی کتھ۔ دوٚپمَس، نہ، گرِ چھَنہٕ ہِشی کتھا کینٛہہ۔ ییٚلہِ ژٕ گرٕ اَژکھ، گرٕ وٲلۍ گژھن چٲنِس رۄیَس کُن خۄش گژھٕنۍ وٕچھِتھ۔ پگہہِ پٮ۪ٹھ لٲگۍ زِ نٔوۍ پلو۔ پگہہِ پٮ۪ٹھ لٲگۍ زِ نٔوۍ پلو، پتہٕ ٲسۍ زِ عیالس منٛز مُشکہِ ادفر ہٮ۪تھ۔ یُتھُے گرِ آسکھ نیران، کامہِ پٮ۪ٹھ ٲسۍ زِ الگ پلو لاگان، کامہِ نیرنہٕ وِزِ گرٕ کُن ییٚلہِ پککھ، وٕچھِو سیرتِ رسول اللہ صلی اللہ علیہ وسلم۔ گرٕ کُن ٲسۍ زِ پتہٕ نٔوۍ پلو لاگان، آسان، جناب، بہٕ کرٕ پگہہِ پٮ۪ٹھ یی۔ منٛزٕ باگ گٔے اکھ زٕ دۄہ، رسول اکرم درٛاو بیٚیہِ اپٲری، اتہِ وٕچھُن بیٚیہِ یہِ پۄہل۔ مگر أمِس وٕچھُن نوٚو، مثال، کٲشِر پٲٹھۍ وَنو، نوٚو قمیٖض یزارا لٲگِتھ، جان پریس ویس کٔرِتھ۔ یہِ مثال، تَتھ زمانَس منٛز ٲسۍ نہٕ یِتھ پٲٹھۍ لاگان کینٛہہ، پَنُن لباس اوس تِمَن۔ اَتہِ وٕچھُن نٔوۍ پَلو لٲگِتھ۔ رسول اکرم آس برونٛہہ کُن، دوٚپنَس، "الیس ھذا احسن؟" وٕچھ تہٕ وۄنۍ کوٗتاہ اَصٕل گوکھ، اَصٕل گوکھ نا؟ جناب، بہٕ گوس اَصٕل۔ جناب، یَنہٕ پٮ۪ٹھ بہٕ گَرٕ گژھان چھُس نٔوۍ پَلو ہٮ۪تھ، تَنہٕ پٮ۪ٹھ چھُم عیال تہِ خۄش۔ دوٚپنَس، یی ووٚنمَے، یُتھُے ژٕ گَرٕ اَژَکھ، تِمَن گژھِ نہٕ موٗڈ خراب گژھُن۔ ژےٚ چھے کامہِ، کانٛہہ چھُ آسان مِثال ویلڈِنٛگ کٲم کَران، کانٛہہ چھُ آٹو موبایلَن سۭتۍ کَران آسان یہِ، تَتھ چھِ وَنان أسۍ یہِ میکنِکل کٲم وغیرہ۔ پَتہٕ چھُ سۄ گرٛیٖس ہٮ۪تھٕے یا سُہ مُشِک ہٮ۪تھٕے گَرٕ اَژان، پَتہٕ چھِ آسان گَرِ تہِ یِوان تِمَن مُشِک۔ بٲژ چھِنہٕ بہران أمِس وَننَس کینٛہہ، کیٛازِ یہِ چھُ زینان۔ مگر وَنہٕ ہَنَس بہٕ، مگر سیٖرتِ رسوٗل چھُنہٕ یہِ کینٛہہ۔ اِسلام چھُ اَتھ مُختٔلِف دَپان، ییٚلہِ ژےٚ گَرٕ اَژُن چھُے، پاک پٲکیٖز اَژ گَرٕ۔ ووٚنُن أمِس پٔہلِس، دوٚپنَس، "أليس لك أحسن؟" وۄنۍ گوکھ نا اَصٕل؟ دوٚپنَس، "جناب، بہٕ گوس اَصٕل وۄنۍ۔" یُتھُے وۄنۍ یہِ پۄہل درٛاو، رسوٗلِ اکرم گوٚو خۄش، تبسم ترٛووُن۔ یہِ پۄہل درٛاو برٛونٛہہ کُن، رسوٗلِ اکرمن لویُس پٔتۍ کِنۍ آلو۔ دوٚپنَس، "آ، ضرب الله عنقك"، آ، پیٚیا گردن ؤسِتھ۔ اے پیٚیا گردن، چھُنہ وَنان کٲنٛسہِ، اے پیٚوکھا ؤسِتھ؟ اے پیٚیا گردن ؤسِتھ، ہُہ پھیُر پوٚت۔ یا رسول اللہ، مےٚ کوٚرا غلط کینٛہہ؟ ژےٚ مےٚ ووہ ووہ کٔڑِتھ؟ وٕچھِو رسوٗلِ اکرم سُنٛد کتھ کرنُک انداز۔ دوٚپنَس، ژےٚ نا بوٗزُتھ نہٕ میون پوٗرٕ کلام کینٛہہ۔ کیٛازِ رسوٗلِ اکرمس اوس صلی اللہ علیہ وآلہ وسلمس عادت، ییٚلہِ تہِ کٲنٛسہِ سمکھِ ہے، اصل پٲٹھۍ کرِہَس کتھ، یہِ اوس أمِس جوک تہِ کران۔ رسوٗلِ اکرم ٲسۍ پانہٕ فرماوان، "إني أمزح"، بہٕ چھُس مزاح کران، مگر اپُز چھُس نہٕ ونان، یعنی لُکن ہٕنٛدۍ اسناونہٕ خٲطرٕ چھُس جوک ونان۔ اگر صحابین کُنہِ ساتہٕ ٹینشن آسہِ ہے، کٲنٛسہِ صحابہٕ صٲبس آسہِ ہے دِل تنگ گوٚمُت، کُنہِ رٔنٛگۍ آسٮ۪س مُشکِل، یِم صحابہٕ ٲسۍ وۄتھان، پانہٕ ؤنۍ ٲسۍ کتھ کران، ہے ؤلِو، أسۍ ہا گژھو رسوٗلِ پُرنوٗر، تٔمۍ سٕنٛدِس رویہِ انورس کُن وٕچھو، اسہِ ہا ژلن دٲدۍ۔ پتہٕ ٲسۍ گژھان رسوٗلِ اکرم سٕنٛدِس رویس کُن ٲسۍ نظر ترٛاوان۔ پتہٕ ییٚلہِ رسوٗلِ اکرمس باسہِ ہے کانٛہہ صحابی چھُ دِل ملوٗلٕے، أمِس چھُ دِلس ٹینشنٕے، رسوٗلِ اکرم اوس پتہٕ أمِس نا مزاح کران، جوک کران، صحابی اوس اسان۔ ییٚتٮ۪ن ووٚنُس رسوٗلِ اکرمن، دوٚپنس، "وۄنۍ کوٗتاہ اصل گوکھ، نٔوۍ پلو لٲگِتھ درٛاکھ گرٕ؟" دوٚپنس، "جناب، وۄنۍ چھُس اصل، گرٕ بٲژ تہِ چھِم وۄنۍ رٲضی۔" یُتھُے برونٛہہ کُن درٛاو، رسوٗلِ اکرمو صلی اللہ علیہ وآلہ وسلم ووٚنُس پٔتۍ کِنۍ، دوٚپنس، "ضرب الله عنقك"، کولہٕ پیوکھ ؤسِتھ، پیٚیہِ گردن ؤسِتھ، عنق گٔے گردن۔ "ضرب الله عنقك"، پیٚیہِ گردن ؤسِتھ۔ یہِ پھیُر پوٚت۔ یا رسول، چھُکھ مےٚ ووہ ووہ کران، مےٚ کوٚرا غلط؟ دوٚپنس، نا، ژےٚ نا بوٗزُتھ نہٕ پوٗرٕ کینٛہہ۔ میون مطلب اوسُے، "ضرب الله عنقك في سبيل الله"۔ گردن پیٚیہِ نے ؤسِتھ خۄداے سٕنٛزِ وتہِ منٛز، یعنی شہیٖد گژھ۔ ہُہ ووٚتھُس اورٕ، شُکریہ یا رسول اللہ۔ اسنہٕ ہنا آیس، یا رسول شُکریہ۔ ووٚتھ درٛاو۔ یہِ اوس رسوٗلِ اکرم سٕنٛدۍ اخلاق۔ یِم ٲسۍ رسوٗلِ اکرم سُنٛد طور طریٖقہٕ۔ یی چھُ فرماوان جناب حضرت امیر المؤمنین، ییٚلہِ تہِ رسوٗلِ اکرم گرٕ اژِ ہے، عیالس دی ہے وقت، پننِس پانس دی ہے وقت، تہٕ خۄداے سٕنٛدِ خٲطرٕ اوس اکھ الگ وقت مخصوٗص۔ ییٚلہِ نٮ۪مازِ ہُنٛد وقت پتہٕ واتہِ ہے، نہ اوس تٔمہِ وِزِ رسوٗلِ اکرم کٲنٛسہِ زانان، نہ اوسُس کانٛہہ زانان۔ خبر کیٛاہ تہِ آسہِ ہے، نٮ۪مازِ ہُنٛد وقت گوٚو، خۄداے چھُم ژھانٛڈان۔ اچھا، یوٗتاہ اوس حضوٗرِ پُرنوٗر، نبی مکرم اسلام، حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم ذٲتی سجاوٹس زور دِوان کہِ کتھٕے کتھ چھنہٕ۔ مدیٖنس منٛز ٲس اکھ خاتوٗنا اکھ، أمِس اوس ناو حولہ، ونان ٲسِس حولہ عطارہ۔ یہِ ٲس باقین شہرن گژھان، تورٕ ٲس سینٹ انان، عطر انان۔ رسوٗلِ اکرم اوس ٹھیٖک ٹھاک ریٹس أمِس عطر ہٮ۪وان مٔلۍ۔ ییٚلہِ تہِ حولہ یی ہے، دپان ٲس، "نا، مےٚ حظ چھِ آزٕ یمنہٕ پٮ۪ٹھ أنۍمٕتۍ نٔے نٔے عطر، یہِ چھُ گۄڈٕ واتناوُن مےٚ کٔمِس نِش؟ بخدمتِ رسول اللہ۔" رسوٗلِ اکرم اوس أمِس عطر ہٮ۪وان۔ اکہِ دۄہ چھُ رسوٗلِ اکرم پننِس رویس کران، پننِس مستس کران کنگٕنۍ۔ کنگٕنۍ تہٕ کنگٕنۍ، شہران تہٕ شہران، تھاوان زُلُف سجٲوِتھ، شہران تہٕ شہران زُلُف تھاوان پتھ کُن۔ اکھ ہمسرا اکھ آیس، ہمسر گٔے زوجہ، خاندارِنۍ آیس، ناو ونُن چھُنہٕ ضروٗری۔ دوٚپنس، "یا رسول اللہ، ژٕ کیازِ چھُکھ پانس کنگو تہٕ کنگو کران؟ یوٗت چھکھ کران، سجاوان تہٕ سجاوان، کنگو تہٕ کنگو کران؟" رسول نازنین نبی الکریم چھِ پننہِ زوجہ فرماوان، "ان اللہ جمیل و یحب الجمال"۔ خۄداے چھُ خوٗبصوٗرت تہٕ خوٗبصوٗرتی چھس پسند۔ گوٚو، مومن تہٕ مُسلمان گژھِ سجاوٹس کُن تہِ دھیان دیُن۔ نیٖرِو مٕژرٲیِو تُہۍ وسائل الشیعہ۔ اسہِ سانہِ اہل تشیعن ہٕنٛز بٔڑ بار کِتاب چھِ یہِ، حدیثن ہٕنٛز کِتاب، وسائل الشیعہ۔ اتھ منٛز چھُ اکھ بابٕے اکھ مخصوٗص، 300 رٮ۪وایتہٕ چھےٚ لباس لاگنس تہٕ پان سجاونس پٮ۪ٹھ۔ کٔژ؟ 300 رٮ۪وایتہٕ۔ یہِ چھُنہٕ زیٚوِ پھِرُن کینٛہہ۔ یپٲرۍ چھِ چلان مجلس پردٕ اپارِ، یِمن دٔپِو مجلس کٔرِو تھوڑا، 10 منٹن کٔرِو مجلس بنٛد، أسۍ مۄکلاو پنٕنۍ مجلس، پتہٕ پرن یِم مجلس۔ 300 رٮ۪وایت چھےٚ فقط پان سجاونس پٮ۪ٹھ۔ پلو لاگُن، اتھ کۭژاہ فضیلت چھےٚ؟ پلو صاف تھاوُن، اتھ کۭژاہ فضیلت چھےٚ؟ مستس کنگٕنۍ کرٕنۍ، ٲیٖنس منٛز پنُن روے وٕچھُن، اتٮ۪ن دُعا، عطر۔ مےٚ وَن تہٕ ژٕ، اگر عطرِ ورٲے نٮ۪ماز پرو تہٕ عطر مٔتھِتھ نٮ۪ماز پرو، ہِشی کتھا گژھیا؟ فضیلت کتھ چھےٚ؟ عطر مٔتھِتھ ہا نٮ۪ماز پرنس کِنہٕ عطرِ ورٲے؟ عطر مٔتھِتھ۔ 72 برابر چھِ نٮ۪مازِ دۄگُن، 72 گنہٕ چھِ نٮ۪ماز ہیوٚر کھسان، 72 گنہٕ۔ گوٚو دیٖنِ اسلام چھُ پاک دیٖن، یہِ چھُ اتھ پٮ۪ٹھ زور۔ اچھا، رٮ۪وایتن منٛز چھُ حضوٗرِ پُر نوٗرس ٲس اکھ مُشک دٲنۍ اکھ، ییٖژاہ بٔڑ مُشک دٲنۍ۔ ییٚلہِ تہِ اورٕ یہِ عطر مٔلۍ ہیٚیہِ ہا نا، رسوٗلِ اکرم اوس پتہٕ عطر ترٛاوان أتھۍ مُشکہٕ دانہِ منٛز، پتہٕ اوس أدرٮ۪و اتھو امہِ مُشکہٕ دانہِ منٛز عطر پھِران، متھان اوس پننِس لباسس، بس اوس نیران۔ تیٖتِس کالس اوس نہٕ گرِ نٮ۪بر نیران کینٛہہ۔ اگر کُنہِ کوچہِ منٛز نیرِ ہے رسوٗلِ اکرم حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وآلہ وسلم، کُنہِ کوچہِ کِنۍ نیرِ ہے، گۄڈٕ ٲس مُشک یِوان، سٲری ٲسۍ دپان، ہیو، رسوٗلِ اکرم ہا چھُ پکان۔ پتہٕ ییٚلہِ رسوٗلِ نازنیٖن نیرِ ہے، مُشک ٲس پتہٕ پتہٕ پکان۔ اگر رسوٗلِ نازنیٖن نبی کریٖم صلی اللہ علیہ وآلہ وسلم کُنہِ گرس گژھِ ہے، پتہٕ بیٚہہِ ہے کُنہِ جایہِ پتھر، پتہٕ نیرِ ہے، پتہٕ یی ہے تورٕ بیٛاکھ، دپہِ ہے، یور ما اوس رسوٗلِ اکرم آمُت؟ یور ما اوس رسوٗلِ کریٖم آمُت؟ کیٛازِ؟ مےٚ چھِ مُشک ییٚتہِ یِوان رسوٗلِ اکرم سٕنٛز۔ اچھا، اکھ یہوٗدیا اکھ اوس، یہِ پھیوٗر پتہٕ مُسلمان، نصرٲنی اکھ۔ یہِ آو مدیٖنہٕ، أمۍ ووٚن، دوٚپُن، ہے، مےٚ ہا چھُ وٕچھُن گۄڈٕنِکہِ پھِرِ رسوٗلِ اکرم بُتھِ۔ مےٚ ؤنۍ تو، بہٕ کیٛاہ گِفٹا نِمہٕ أمِس، بہٕ کیٛاہ تحفہٕ دِمس؟ أکسٕے أکسٕے پرٛژھان، ہے، أمِس کیٛاہ چھُ پسنٛد؟ لباس چھُسا پسنٛد؟ کھٮ۪ن چٮ۪نُک کانٛہہ آیٹما نِمہٕ سا؟ کانٛہہ کٹھا نِمہٕ سا؟ چھِنہ أسۍ نِوان کۄکرا نِمہٕ سا، کیٛاہ نِمس؟ تمامو صحابہٕ صٲبو ووٚنُس، اگر ژےٚ رسوٗلِ نازنیٖن، نبی کریٖم، سرور لولاک، حضرت محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وآلہ وسلمس گفٹ نیُنُے چھی، عطر نیٖزٮ۪س، عطر کری نہٕ سُہ واپس۔ عطر۔ یعنی یہِ چھِ رٮ۪وایتن منٛز، یوٗتاہ رسوٗلِ اکرم عطرِ پٮ۪ٹھ خرچان ٲسۍ، تیوٗت ٲسۍ نہٕ پننِس شِکمس پٮ۪ٹھ خرچان کِہیٖنۍ۔ أتی کٔرِو وۄنۍ اندازٕ حضرت رسوٗلِ اکرم سیٖرت۔ اکھ صلواتھا پٔرِو۔ بیٛاکھ صلواتھا۔ یہِ اوس رسوٗلِ اکرم صلی اللہ علیہ وآلہ وسلم۔ یعنی یتھ زمانس منٛز نہٕ لُکھ پریس ٲسۍ کران پلون کِہیٖنۍ، یعنی کنسپٹے اوس نہٕ پلون پریس کرنُک، یہِ اوس نہٕ کنسپٹے، یہِ اوس نہٕ ذہنسٕے منٛز، کیٛازِ پریس ٲس نہٕ ایجاد گٔمژٕے۔ تتھ زمانس منٛز تہِ اوس نہٕ رسوٗلِ اکرم گیٚنۍ دار پلو لاگٲنی۔ یعنی یتھ زمانس منٛز نہٕ کنسپٹے اوس پلون پریس کرنُک، تتھ زمانس منٛز اوس نہٕ رسوٗلِ کریٖم گیٚنۍ دار پلو لاگان۔ تیٚلہِ کیٛاہ اوس کران؟ رٮ۪وایتٕکۍ الفاظ چھِ، کان یغنی ثوبہ۔ کُنہِ جایہِ اوس وٕچھان، اگر پلوس گیٚنۍ آسہِ ہے، یہِ اوس گژھان وٕشنیر، جوش اوس اتھ دِوان وٕشنیرس، پتہٕ اوس اتھٕ سۭتۍ گیٚنۍ کڑان۔ یہِ اوس حضوٗرِ پُرنوٗر نبی کریٖم حضرت محمد مصطفیٰ۔ اچھا، سوال کُس چھُ کران پننِس بابس؟ حضرت امام حسین۔ جواب چھُس امیر المومنین دِوان، دپان چھُس، میانہِ بابہٕ، مےٚ وَن، میون بٕڈِ بابہٕ کیُتھ اوس گرِ اندر؟ دوٚپنس، گرِ اندر ییٚلہِ واتان اوس، وقتس کٔژ حصہٕ اوس کران؟ ترٛےٚ حصہٕ۔ وۄنۍ کوٚرُس امام حسینن بیٛاکھ سوال۔ دوٚپُس، بابا، سألتہ عن مخرج رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ وَن، گرِ نٮ۪بر کیُتھ اوس رسول اللہ؟ گرِ اندر ووٚنتھم، عیالس سۭتۍ کیُتھ اوس واتان، بچن سۭتۍ کوٗتاہ پیار اوس کران، عیالس کِتھ پٲٹھۍ اوس واتان تہٕ کران۔ أزِکۍ ما چھِ أسۍ عیالس واتان؟ اَسہِ چھُ باسان، یہِ چھُ دیٖنہٕ نٮ۪بر قٕصہ کیٛاہ تام۔ یہِ چھُ سورُے دیٖن، یہِ چھُ دیٖنُک حصہٕ۔ اکھ آسہِ ہا مُسلمان تہٕ بیٚیہِ آسہِ ہا پننِس عیالس بیسک نیٖڈس نہٕ پوٗرٕ کرٲنی، أمِس وَنو مُسلمان؟ سوالٕے چھُنہٕ، نہ، ہرگز نہٕ۔ اکھ آسہِ ہا مُسلمان، بیٚیہِ آسہِ نہٕ پننِس مٲلِس ماجہِ خدمت کرٲنی، نہ، أمِس ہٮ۪کو نہٕ مُسلمان ؤنِتھ۔ اکھ آسہِ ہا کلمہٕ پران رسول اکرم سُنٛد، بیٚیہِ آسہِ نہٕ پننٮ۪ن بچن زچہِ تہٕ میٚژِ واتٲنی، یہِ چھا مُسلمان؟ نہ، یہِ ہیٚکہِ نہٕ مُسلمان ٲسِتھ۔ أمِس اوس پننِس پانس بیٚیہِ کینٛہہ ناو دیُن، مُسلمان پزٮ۪س نہٕ ونُن۔ وۄنۍ کوٚر امام حسینن دوٚیِم سوال، سألته عن مخرج رسول اللہ صلی اللہ علیہ وسلم۔ بابا، مےٚ وَن تہٕ وۄنۍ گرِ نٮ۪بر کیُتھ اوس؟ فرمو امیر المؤمنینن، یعصوب الدینن، امیر بیان، امیر سخن، مولا الموحدین، قطب السالکین، جناب علی مرتضیٰ صلوات۔ دوٚپنس، وَلہٕ بہٕ وَنے، چون بٔڈِ بب ییٚلہِ گرِ نٮ۪بر نیرِ ہا، گرِ نٮ۪بر نیرنہٕ وِزِ ٲسۍ تٔمِس الگ کامہِ آسان۔ ییٚلہِ تہِ نبی کریم سرور کائنات گرِ نٮ۪بر نیرِ ہا، فرماوان امیر المومنین، یخزن لسانہ الا ما یعنیہ۔ ییٚلہِ گرِ نٮ۪بر نیرِ ہا رسول اکرم، تیٚلے اوس پنٕنۍ زٮ۪و مٕژران، ییٚلہِ بُتھِ کتھِ ہٕنٛز ضروٗرت آسہِ ہے۔ ہنٛگ منٛگ اوس نہٕ دہان پنُن مٕژران۔ سیرت رسول چھُ یی۔ یعنی یُس یہِ دہان چھُ نا، یہِ زٮ۪و چھےٚ، یِہوٚے چھِ انسانس تاران تہِ تہٕ ماران تہِ۔ انسان اگر پرزناوُن آسہِ، امیر المومنین چھُ فرماوان، المرء مخبوء تحت لسانہ، انسان چھُ پننہِ زیٚوِ تل ژوٗرِ بِہِتھ۔ بہٕ زن یِمہٕ اور، تُہۍ زن ٲسِو نہٕ مےٚ زانٲنی۔ بہٕ ژاس تہٕ بیوٗٹھُس یوکُن۔ بہٕ لاگہٕ ہۄپھ تہٕ دۄپھ، ژھۄپہٕ دم تہٕ دٔپِو، کُس تام بلایی چھےٚ۔ یانۍ مےٚ دہانہٕ مُژرو، تانۍ ترِ سارنٕے فِکرِ، ہتا یہِ نہ کِہیٖنۍ۔ کتھو سۭتۍ چھُ انسان لڑان فِکرِ، کتھو سۭتی۔ ییٖتِس کالس کتھ چھےٚ بنٛد، تیٖتِس کالس چھُ انسانس أنٛدرۍ پریشر، خبر کۄس بلایی چھےٚ۔ کتھ کٔرٕن، انسانس تران فِکرِ، وزن کوٗتاہ چھُس، آبہٕ تٔلۍ کوٗتاہ چھُ تہٕ آبہٕ پیٚٹھۍ کوٗتاہ چھُ۔ امیر المومنین فرمان پننِس گوٚبرس امام حسینس، گوٚبرا، ییٚلہِ چون بٔڈِ بب نٮ۪بر نیرِ ہے، تیٚلے اوس دہانہٕ مٕژران، ییٚلہِ بُتھِ ضروٗرت آسہِ ہے۔ ییٚلہِ نہٕ بُتھِ ضروٗرت آسہِ، پنُن دہان اوس نہٕ مٕژراوان۔ کُنہِ ساتہٕ چھِ أسۍ کتھ کران، بُتھِ چھنہٕ آسان تَمہِ کتھِ ہٕنٛز ضروٗرت کِہیٖنۍ۔ واریاہن مےٚ وٕچھمٕتۍ کینٛہہ نفر آسان سٲنِس معاشرس منٛز تِتھۍ تہِ، ژاے کُنہِ محفلہِ، نِیَکھ کتھا کٔرِتھ، درٛاے پانس سۄنہٕ گوٚبُر ہی، پٔتۍ کِنۍ ؤتھۍ ٹھٔسۍ تِمو کتھو سۭتۍ۔ یِتھۍ نفر تہِ چھِ خۄدایَن پٲدٕ کٔرمٕتۍ، کیازِ چھِنہٕ؟ توے چھُ قرآنِ مجیدس منٛز خداوندِ کریم فرماوان، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ اے ایماندارو، کھوٗژِو خۄدایس، بیٚیہِ کٔرِو کتھ دٔر، سیوٚد کٔرِو کتھ، ور دِدی مہٕ کٔرِو کتھ۔ یُتھ تُہۍ کتھ کٔرِو تہٕ بیٚکِس ہیٚیِو ژُمچہِ کتھو سۭتۍ۔ یہِ أسۍ کران چھِ کُنہِ ساتہٕ، پتہٕ دپان چھِس، اے، مےٚ کیٛاہ ووٚنُس، مےٚ نے ووٚنسٕے نہٕ کینٛہہ، تہٕ ژےٚ أمِس بستہٕ ؤنِتھ کتھ کتھ کران کران۔ ژےٚ أمِس ژٔپۍ ہیٚتِتھ، ژےٚ أمِس کٔنٛڈۍ تٲرِتھ پننہِ زیٚوِ سۭتۍ، مےٚ کیٛاہ ووٚنُس؟ مسلمان گوٚو نہٕ سُہ۔ فرمو نبی کریمن صلی اللہ تعالیٰ علیہ وآلہ وسلمن، المسلم من سلم المسلمون بیدہ و لسانہ۔ المسلم من سلم المسلمون بیدہ و لسانہ۔ مسلمان کُس گوٚو؟ مسلمان گوٚو سُہ، ییٚمہِ سٕنٛدِ اتھو تہٕ ییٚمہِ سٕنٛدِ زیٚوِ بیٛاکھ مسلمان آسہِ محفوٗظ، نہ آسہِ کٲنٛسہِ اتھٕ سۭتۍ ٹاس دِوان، نہ آسہِ کٲنٛسہِ زیٚوِ سۭتۍ کٔنٛڈۍ تاران۔ کٔنٛڈۍ تہِ آسنہِ زیٚوِ سۭتۍ تاران بیٚکِس مسلمانس کِہیٖنۍ۔ کُنہِ ساتہٕ چھِ أسۍ آزار دِوان بیٚکِس، دَپان چھِ، مےٚ کیٛاہ لویمَس سُہ؟ نہ، مےٚ یِتھے ووٚنمَس نا، یِتھے، تَتھ چھِ دیُتمُت ترٛوٚس، کٔنٛڈۍ تٲرتھَس، ژوٚپ ہیوٚتھَس۔ مدیٖنَس منٛز اوس نفرا اَکھ، أمِس اوس ناو عیینہ۔ یہِ اوس مشہوٗر، أمِس ٲس زٮ۪و خراب۔ یوٚت تہِ یہِ گژھِ ہے، لُکھ ٲسۍ دَپان، أکیٛاہ آو ہا۔ وۄنۍ گوٚژھ نہٕ تیُتھ کینٛہہ کلامہ ژھٕنُن ؤنِتھ، ییٚتہِ وۄتھن ٹھٲسلہٕ۔ أمِس ٲسۍ سٲری کھۄژان۔ ییٚلہِ تہِ کُنہِ محفِل اَژِ ہے، مجلِس آسہِ ہے، سٲری دَپان، أکیٛاہ پیوٚو ہا وٲتِتھ، ہتا ژھۄپہٕ کٔرۍزیو، یہِ گوٚژھ نہٕ کینٛہہ وَنُن۔ اَکہِ دۄہ چھُ رسوٗلِ پُرنوٗر أنٛدرٕ کَنہِ بِہِتھ، صُبحُک وقت چھُ، عیینہ پیوٚو وٲتِتھ۔ حضرت اُمِ سلمہ چھِ دارِ کِنۍ وٕچھان، دوٚپُس، یا رسول اللہ، عیینہ آو۔ رسول اکرم، پٔزۍ پٲٹھۍ آوا؟ اہن حظ، یہِ چھُ یوٗرۍ پکان۔ رسول اکرمن صلی اللہ علیہ وآلہ وسلمن تُلہِ نرِ زٕ خۄدایس کُن تھوٚد، دوٚپنس، خۄدایا، یہِ آم صُبحٲے پگہٲے۔ وۄنۍ گوٚژھُم نہٕ زیٚوِ سۭتۍ نہ ترٛوٚس دیُن، وۄنۍ گوٚژھُم نہٕ زیٚوِ سۭتۍ نہ کوٚنٛڈ تارُن، آزار دیُن۔ خۄدایا، بہٕ چھُسے پننہِ نبوتُک واسطہٕ دِوان، مےٚ تھاو أمۍ سٕنٛدِ زبٲنۍ ہٕنٛدِ شرٕ نِش محفوٗظ۔ ژاو عیینہ، رسول اکرم ووٚتھ تھوٚد، عزت کوٚرنس، احترام، تریش ما چکھ، دۄد ما گژھی، ہُہ کیٛاہ۔ بیوٗٹھ کُن دربارا، ووٚتھ تہٕ درٛاو۔ اُمِ سلمہ آیس، یا رسول اللہ، ووٚن مےٚ جان چانٮ۪ن قدمن۔ ژٕ اوسُکھ اوٚتانۍ امان منٛگان أمۍ سٕنٛدِ شرٕ نِش، أمۍ سٕنٛدِ زیٚوِ ہٕنٛدِ شرٕ نِش اوسُکھ امان منٛگان، یوٗتاہ عزت کتھ پٮ۪ٹھ کوٚرتھس؟ ژےٚ أمِس احترامہ کوٚرُتھ؟ رسول اکرمن فرمونس، اُمِ سلمہ، ژےٚ چھُے نا میون یہِ حدیث بوٗزمُت؟ یا رسول، کیٛاہ؟ رسول اکرم فرمونس، اُمِ سلمہ، شر من الناس الذین یکرمون اتقاء شرہ۔ اُمِ سلمہ، لوٗکن منٛز چھُ بدترین انسان سُہ اکھا، بدترین انسان چھُ سُہ اکھا، ییٚمِس لُکھ آسن اَوٕ مۄکھٕ کران عزت، أسۍ گٔژھۍ أمۍ سٕنٛدِ شرٕ نِش روزٕنۍ، یہِ نہ گوٚژھ نہٕ کُنہِ جایہِ ٹاس دیُن، وۄنۍ تھاوون رٲضۍ، ہے، السلام علیکم، گوٚژھ نہٕ کُنہِ جایہِ پرابلم کرُن۔ اَسہِ چھُ باسان 2 منٹ کے لیے، اگر کانٛہہ نفرا اَسہِ کھوژِتھ پکہِ نا، کھوژِتھ، اَسہِ چھُ کھسان پننہِ جایہِ مسال، کھوژِتھ پکان، مےٚ گژھن لُکھ پکٕنۍ کھوژِتھ۔ آ، یہِ چھَنہٕ عزت، یہِ چھےٚ زٹ، یہِ چھےٚ ننگ، یہِ چھےٚ شرم، یہِ چھےٚ عار۔ ییٚلہِ کانٛہہ انسان مےٚ کھوژِتھ پکہِ، یہِ چھےٚ زٹ۔ عزت گوٚو نہٕ بیٛاکھ باے فورس کرناوُن پانس عزت۔ عزت چھُ ییٚتہِ پٮ۪ٹھ کھسان۔ یہِ چھُ کردار وٕچھِتھ یِوان کرنہٕ۔ فرماوان امیر بیان، امیر سخن، مولائے کائنات، جناب علی مرتضیٰ علیہ الصلوۃ والسلام، دوٚپنس، گوٚبرا، ییٚلہِ تہِ چون بٔڈِ بب رسول اکرم گرِ نٮ۪بر نیرِ ہے، یخزن لسانہ الا ما یعنیہ۔ اکھ خصلتھا ٲسٕس بہتریٖن منٛز، ییٚلہِ تہِ گرِ نٮ۪بر نیرِ ہے، تیٚلے اوس دہان مٕژران، ییٚلہِ بُتھِ أمۍ سٕنٛزِ کتھِ ہٕنٛز ضروٗرت آسہِ ہے۔ ہمیشہِ گژھِ انسان تیٚلے دہان پنُن مٕژراوُن، ییٚلہِ بُتھِ ضروٗرت آسہِ۔ ییٚلہِ نہٕ آسہِ، تیٚلہِ گژھِ زٮ۪و وٹٕنۍ۔ تھوو بُتھ شٹل بنٛد، یہِ شٹل تھوٚوُن خۄداے کیٛاہ۔ تھوو بُتھ بنٛد، تھٲو اندر کُن یہِ زٮ۪و۔ یہِ چھُ اتہِ مضموٗنہِ خاموشی وٲلۍ ووٚنمُت۔ مصنفن چھُ ووٚنمُت، چھِ خاموشی بہتر از کلامِ بیجا۔ خاموشی چھِ بہتر بُرٕ کلامو کھۄتہٕ۔ کٔرِو ژھۄپہٕ پانس۔ ییٚلہِ نہٕ کتھ تگہِ کرٕنۍ، تیٚلہِ گژھِ کتھ کھیٚنۍ۔ آ، وۄنۍ ییٚلہِ تگہِ کرٕنۍ، تیٚلہِ گژھِ ترٛاوٕنۍ برونٛہہ کُن کتھ۔ ییٚلہِ وۄنۍ رٮ۪وایتن منٛز چھُ، ییٚلہِ صُبحٲے نِندرِ انسان وۄتھان چھُنہ تھوٚد، پتہٕ چھِ یہِ زبان یِمن بندن ونان، یِمن کۄٹھٮ۪ن وۄٹھٮ۪ن، نرٮ۪ن، زنٛگن، دپان چھکھ، "تُہۍ ٲسوٕ ٹھیٖکھٕے؟ آرام کوٚروٕ ٹھیٖکھٕے؟" زٮ۪و ونان یِمن کھۄرن وۄرن، "ٹھیٖکھٕے شۄنٛگوٕ؟ آرام کوٚروٕ ٹھیٖک؟" یِم بند، یِم سٲری دند وند، بند وند، سٲری یِم چھِ جواب دِوان ییٚمہِ زبٲنہِ، "أسۍ چھِ ٹھیٖک، ییٚلہِ ژٕ اَسہِ ٹھیٖک دِکھ روزنہٕ۔ أسۍ چھِ ٹھیٖک، ییٚلہِ ژٕ اَسہِ ٹھیٖک دِکھ روزنہٕ۔" ژٕ چھَکھ پنٕنۍ کامہِ ہن نِوان، نیران چھَکھ نٮ۪بر، کران چھَکھ کامہِ ہن، چوب چھُ پٮ۪وان اَسہِ۔ درٛایَکھ نٮ۪بر، ژےٚ کُس چھُے پرٛژھنَس؟ درٛایَکھ اَمہِ ٲلہِ منٛز نٮ۪بر، نِیَتھ کامہِ ہنا کٔرِتھ، تُلُکھ ٹھٲسلہٕ، چوب کَمَس پٮ۪وان؟ بُتھِس، نَرٮ۪ن، زنٛگَن۔ یہِ ژایہِ بیٚیہِ واپَس، أمِس ما پرٛژھِ کٕہٕنۍ؟ أمِس پرٛژھی نہٕ کانٛہہ۔ دوٚیِم خصلت ٲس چٲنِس بٔڈِ بابَس۔ امام حسین چھُ بوزان برونٛہہ کَنہِ۔ امیر المومنین چھُس وَنان، میانہِ گوٚبرٕ، ییٚلہِ چون بٔڈِ بب نٮ۪بر نیرِ ہا، یؤلفہم ولا ینفرہم، لُکن اوس پانس کُن کھیٖنچِتھ انان، نفرت اوسُکھ نہٕ پنٕنۍ کرناوان، لُکن اوس محبت تٔمۍ سُنٛد گژھان۔ کردارٕے اوسُس یُتھُے۔ زٕ واقعہ چھِ ہی ہی۔ اَکہِ دۄہ چھُ اکھ یہوٗدی اکھ شاید، یہِ چھُ ہفتس سۄمبراوان یہِ نا غلاظت، گریُک ژھۄٹھ۔ ییٚلہِ تہِ اپٲرۍ رسول اکرم نیرِ، یہِ چھُ بُتھِس لایان أمِس ژھۄٹھ۔ یہِ چھُ یُتھُے سیم واقعہ چھُ أکِس خاتوٗنہِ مُتعلِق تہِ یِوان وننہٕ، أمِس مردس مُتعلِق، بہٕ وَنہٕ مردٕ سُنٛد واقعہ۔ رسول اکرم اوس نہٕ واپس أمِس کِہیٖنۍ وَنان۔ ہنٛگہٕ منٛگہٕ پھٔہلیو نہٕ دیٖنِ اسلام یِتھ پٲٹھۍ کینٛہہ۔ نبی کریم اوس نہٕ واپس أمِس کِہیٖنۍ وَنان کینٛہہ۔ صبرُک پہاڑ رسول اکرم صلی اللہ، اقیانوس، تیُتھ سرٛوٚن سمندر یتھ منٛز اگر ماؤنٹ ایوریسٹ تہِ بۄن والُن، سُہ تہِ گژھِ غٲبٕے۔ تمہِ کھۄتہٕ زیادٕ سرٛوٚن اوس رسول اکرم پانہٕ، اقیانوس اوس۔ وۄنۍ ییٚلہِ پرٛٮ۪تھ دۄہ یہِ یہوٗدی یپٲرۍ تہِ رسول اکرم پرٛاران، درٛاوا محمد اپٲرۍ صلی اللہ علیہ وسلم، لگاوان اوس ژھۄٹھ بُتھِس۔ رسول اکرم سٕنٛز شرافت، کِہیٖنۍ اوس نہٕ واپس ونان۔ اکہِ دۄہ پیوٚو یِہوٚے یہوٗدۍ بٮ۪مار۔ نبی کریمن فرمونکھ، ہے، آز نہٕ چھُنہٕ ژھۄٹھا وۄٹھا ییٚتہِ کٕہٕنۍ لایان، سُہ کتہِ؟ جناب، سُہ حظ چھُ أنٛدرٕ لاریومُت بسترس، جان حظ گوس۔ دوٚپُکھ، نا، تَلہ بہٕ اژس خبرِ اندر، ٹھیٖکھٕے چھا؟ أسۍ چھا یی کران؟ أسۍ حظ چھِ 10 ؤری کتھ پھِران۔ أسۍ نہ چھُنہٕ کانٛہہ منساوان، چھِنہٕ أسۍ زانٛہہ خۄداے سٕنٛدِ خٲطرٕ۔ واللہ چھِنہٕ أسۍ منساوان زانٛہہ۔ أسۍ چھِ پیٖنٛتِس پیٖنٛتِس، آنٛچن آنٛچن چھِس حِساب ہٮ۪وان۔ اگر مےٚ یِتھٲے کٲنٛسہِ سۭتۍ لڑٲے گژھِ، 10 ؤرۍ تہِ ونس، "ژےٚ کوٚرُتھ نہ مےٚ یِتھ پٲٹھۍ تمہِ دۄہ، تمہِ دۄہ وُچھتھم دولہٕ، آز ترٛاوتھ نہٕ کینٛہہ۔" أسۍ چھا مُسلمان؟ کِتھۍ مُسلمان؟ کتہِ کیُتھ؟ کُس اسلام؟ کُس دیٖن؟ چانہِ تہٕ میانہِ گرِ۔ اسہِ چھُ دیٖن زیٚوِ پٮ۪ٹھ أتٮ۪ن، اندر چھُنہٕ ووٚتھمُت۔ سٲنۍ کردار چھُنہٕ رسول اکرمس ہی کینٛہہ۔ نہ، سُہ اوس الگ، أسۍ چھِ الگ۔ رسول اکرمو فرمونس، "بٮ۪مار چھا؟" "جناب، بٮ۪مار چھُ، وَلہٕ بہٕ اَژَس خبرِ۔" ہُم ژایِس برونٛٹھٕے، دوٚپُس أمِس یہوٗدِس، دوٚپُس، "تاوَن پیٚیہِ۔" سُہ آے پانے وۄنۍ خبرِ۔ دوٚپُس، "ہاں، سُہ آوا مےٚ خبرِ؟ اکھ ہا بہٕ تٔمِس پرٛٮ۪تھ دۄہ یورے ژھۄٹھ لایان بٕتھِس، بیٚیہِ آوا مےٚ خبرِ؟" أمۍ کیٛاہ کوٚر؟ أمۍ یہوٗدۍ بسترسٕے پٮ۪ٹھ چھُ یِہوے ژھۄٹھ تُلُن، ترٛووُن پننِس رویس پٮ۪ٹھ۔ بٕتھِس لوگُن یہِ ژھۄٹھ۔ دوٚپُس، "بہٕ ہٮ۪کہٕ نہٕ بُتھ دِتھ رسول اکرمس۔" نبی کریم آس برونٛہہ کُن، دوٚپُس، "تُل ژھۄٹھ تھوٚد۔" دوٚپُس، "یا محمد، بہٕ تُلے نہٕ بٕتھِ پٮ۪ٹھ یہِ ژھۄٹھ تھوٚد کینٛہہ، مگر امہِ برونٛہہ کہِ مےٚ وَن، بہٕ کِتھ پٲٹھۍ پھیرٕ مُسلمان؟" رسول اکرمن فرمونس، "وَن، اشہد ان لا الہ الا اللہ و اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم۔" تریش داما گوٚژھ مےٚ اگر بنہِ۔ ژےٚ تہٕ مےٚ چھا یِتھ کردار؟ اَسہِ چھِنہٕ یِتھ کردار۔ اَسہِ چھُ باسان أسۍ زینو لڑایہِ کرنہٕ سۭتۍ۔ اَمہِ سۭتۍ چھِنہٕ زینان۔ لڑایہِ سۭتۍ چھِنہٕ زینان۔ جھگڑو سۭتۍ چھِنہٕ زینان۔ اکھ أکِس ترٛوٗکۍ دِنہٕ سۭتۍ چھِنہٕ زینان۔ کردار تہٕ اخلاق سۭتۍ چھُ بیٚکہِ سُنٛد دِل یِوان زیننہٕ۔ لڑایہِ سۭتۍ چھُنہٕ یِوان کٲنٛسہِ ہُنٛد دِل زیننہٕ۔ اکھ صلوات ہا۔ ہے، یَتھ چھِ تٔژ۔ بہٕ گژھٕ تٔژ۔ ٹھنڈٕ آسہٕ۔ تکلیف معاف، تکلیف معاف۔ معٲفی، معٲفی، معٲفی۔ امام حسین چھُ بوزان، امیر المومنین چھُ ونان اکہِ اکہِ صفت امام حسین سٕنٛدِس بٔڑِ بابس، نبی کریم سٕنٛز، رسول اکرم سٕنٛز، حضرت محمد مصطفیٰ سٕنٛز صلی اللہ علیہ وسلم۔ دوٚپنس، گوٚبرا، بیٚیہِ ٲسٕے بیٛاکھ صفت رسول اکرمس، یکرم کریم کل قوم، پرٛٮ۪تھ قوم کِس زِٹھِس اوس احترام کران۔ یہِ چھِ اہم کتھ۔ اگر سُہ قومُک زیُٹھ خراب تہِ آسہِ ہے نا، مگر رسول اکرم اوسُس احترام کران۔ پٔرِو اکھ صلوات ہا۔ میانہِ گوٚبرٕ، اکھ تھوٚد اعزازا، بیٛاکھ خصلت ٲس رسول اکرمس، یکرم کریم کل قوم۔ اگر قومُک کانٛہہ کریمہ آسہِ ہے نا، تٔمِس اوس کران عزت رسول اکرم۔ اکہِ دۄہ چھُ یہوٗدٮ۪ن تہٕ مُسلمانن جنگ۔ ییٚلہِ اَسہِ پانہٕ ؤنۍ لڑٲے چھےٚ نا گژھان، أسۍ چھِ تمام باؤنڈری پھٕٹراوان، أسۍ چھِ تمام باؤنڈری پار کران۔ اسلام ونان لڑایہِ منٛز تہِ گژھِ باؤنڈری ہُنٛد احساس روزُن، خیال۔ اگر مےٚ اختلافات چھِ پننِس دوستس سۭتۍ یا کٲنٛسہِ سۭتۍ یا کٲنٛسہِ سۭتۍ، کٲنٛسہِ سۭتۍ، ییٚلہِ مےٚ لڑٲے وۄنۍ أمِس سۭتۍ کرٕنۍ چھِ، اختلاف چھُ، اختلافس منٛز تہِ چھِ اکھ باؤنڈری آسان تھاوٕنۍ منٛزباگ۔ سۄ باؤنڈری چھَنہٕ عبوٗر آسان کرٕنۍ کِہیٖنۍ۔ سۄ باؤنڈری چھَنہٕ۔ دوستی ییٚلہِ مےٚ چھَنہ کٲنٛسہِ سۭتۍ، دوستی منٛز تہِ چھِ اکھ باؤنڈری تھاوٕنۍ۔ تیوٗت مہٕ بناوُن نفر دوس کینٛہہ، ژٕ وَنکھ أمِس سٲری سِر پنٕنۍ۔ تیوٗت تہِ مہٕ بناوُن پنُن نفر دُشمن کینٛہہ کہِ پگاہ ہٮ۪کن نہٕ أچھ رلٲوِتھ أمِس سۭتۍ کہِ یہِ چھُ قولِ مبارک امیر المومنین۔ اچھا، اکہِ دۄہ چھُ مُسلمانن تہٕ یہوٗدٮ۪ن جنگ پانہٕ ؤنۍ۔ نبی کریم چھِ بِہِتھ، أتھۍ منٛز چھِ یہوٗدۍ تہِ بِہِتھ، أتھۍ منٛز ژاو یہوٗدٮ۪ن ہُنٛد سرغنہ، یہوٗدٮ۪ن ہُنٛد زیُٹھ، یہوٗدٮ۪ن ہُنٛد قبیٖلُک سردار، شاید چھُ بنی قریظہ۔ یہِ ژاو اورٕ سردار، رسول اکرم گوٚو تھوٚد ؤتھِتھ۔ مُسلمانو ووٚنُس، یا رسول، پتھر بیٚہہ حض، اَسہِ حض گٔے گنٛد۔ دوٚپنَس، تۄہہِ کیٛازِ گٔیوٕ گنٛد؟ أسۍ حض منٛدچھے۔ منٛدچھو کیٛازِ؟ ژٕ حض ووٚتھُکھ أمِس تھوٚد، یہِ کُس چھُ؟ دوٚپنَس، ہے، مےٚ حض چھِ پَے، یہِ نہ چھُنہٕ کٕہٕنۍ۔ دوٚپنَس، جناب، تۄہہِ چھُو خۄدایَن دیُتمُت عزت۔ مُسلمان چھِ سمجھاوان یورَے رسول اکرمس۔ تۄہہِ چھُو خۄدایَن دیُتمُت عزت، تُہۍ چھِو عزت دار، یہِ کُس چھُ؟ دوٚپنَس، مےٚ چھِ پَے، یہِ چھُنہٕ کٕہٕنۍ۔ مےٚ چھُ خۄدایَن دیُتمُت عزت، مگر أمِس چھُ پننِس قومس منٛز عزت، تَوَے کوٚر مےٚ أمِس عزت۔ اگر کُنہِ قومُک زیُٹھ آسہِ، ہیٚنٛدٮ۪ن ہُنٛد زیُٹھ چھُ، کانٛہہ گُروٗ چھُ، سِکَن ہُنٛد کانٛہہ گُروٗ چھُ، بودن ہُنٛد کانٛہہ گُروٗ چھُ، کانٛہہ زیُٹھا چھُ، أمۍ کٔر غلط کتھ، أمۍ کٔر غلط کٲم، بہٕ ہٮ۪کہٕ نہٕ أمِس عزت، أمِس ہٮ۪کہٕ نہٕ بہٕ توہیٖن کٔرِتھ کینٛہہ۔ مےٚ چھُنہٕ کانٛہہ اختیار أمِس کرٕ بہٕ توہیٖن۔ یہِ چھُنہ زیُٹھ؟ آ، مےٚ چھےٚ أمۍ سٕنٛز تذلیٖل کرنس کٕہٕنۍ تہِ اختیار۔ مےٚ چھُ صرف یُتُے وَنُن، أمۍ ہسا کوٚروٕ غلط۔ بہٕ ہٮ۪کہٕ نہٕ أمِس ؤنِتھ، احمق، ذلیٖل، یِتھ پٲٹھۍ۔ مےٚ چھُنہٕ کانٛہہ اختیار بیٚکِس قوم کِس زِٹھِس عزت والُن۔ أسۍ چھِ بعض اوقات یی کران۔ اَسہِ چھُنہٕ کانٛہہ لحاظا أچھن منٛز روزان تَمہِ وِزِ، ییٚمہِ وِزِ أسۍ، اگر بٲطلس پٮ۪ٹھ تہِ زیُٹھ آسہِ، توتہِ چھُ زِٹھِس آسان پنُن اکھ عزتھا اکھ۔ سۄ باؤنڈری گژھِ نہٕ انسان پار کرُن کِہیٖنۍ۔ سۄ باؤنڈری گژھِ نہٕ پار کرُن۔ اکھ باؤنڈری چھِ آسان، اختلافاتن درمیان چھِ باؤنڈری اکھ آسان، أسۍ چھِ باؤنڈری کران پار، أسۍ چھِ باؤنڈری پھٕٹراوان۔ کٔشیٖرِ ہٕنٛدٮ۪ن شیعہ قومس منٛز تہِ چھِ یِوان لبنہٕ یہِ۔ وۄنۍ کوٗتاہ وَنہٕ بہٕ؟ یِتھے گوٚو آزٕ أکِس جایہِ ٲس مجلس، تَتہِ دِژ نہٕ گورمنٹن کرنہٕ کینٛہہ۔ درٛاو یورٕ بیٛاکھ جماعتھا، تی تی ووٚنُکھ، کتھٕے کتھ چھا۔ یہِ چھا طریٖقہٕ کانٛہہ؟ یہِ چھا اصوٗل کانٛہہ؟ یی پزیا؟ یِتھ پٲٹھۍ پزیا اَسہِ وَنُن؟ کینٛہہ پزِ نہٕ وَنُن۔ یُکرِمُ کریٖمَ کُلِّ قوم۔ پننہِ پرٛٮ۪تھ کُنہِ قوم کِس کریٖمس اوس رسول اکرم عزت کران۔ پتھ کالہِ چھُ اوسمُت اکھ نفرا اکھ، أمِس ٲسۍ ونان حاتم طائی۔ حاتم طائی زٲنِوُن تُہۍ ناوٕ کِنۍ، یہِ چھُ اوسمُت، أمِس چھُ اتھٕ اوسمُت یلہٕ، یہِ چھُ اوسمُت سخ غریٖبن مدد کران، مگر مُسلمان چھُنہٕ یہِ اوسمُت کینٛہہ۔ پتہٕ گوٚو رسول کریٖمس أکِس سۭتۍ جنگ، یہِ چھُ رسول کریٖمس برونٛہہ اوسمُت۔ رسول اکرمس گوٚو جنگ أکِس قومس سۭتۍ، پتہٕ أنِکھ تِمو تہِ کوٚر جنگ واپس، پتہٕ کٔرِ یورٕ مُسلمانو تِم گرفتار، تِہنٛزٕ زنہِ۔ ییٚلہِ تِہنٛزٕ خواتیٖن أنِکھ گرفتار کٔرِتھ، کٔمۍ تام ووٚن رسول اکرمس کنس تل، دوٚپُس، یا رسول اللہ، یہِ چھِ حاتم طائیس نیٚچی سٕنٛز کوٗر تہِ، سۄ تہِ چھِوَن تۄہہِ گرفتار أنمٕژ کٔرِتھ۔ رسول اکرم ووٚتھ تھوٚد، دوٚپُن، یہِ چھِ حاتم طائی سٕنٛز کوٗر؟ دوٚپُس، جناب، نیٚچی سٕنٛز کوٗر۔ أمِس واتہِ ہے حاتم طائی بٔڈِ بب۔ دوٚپُس، أمِس مُژرٲیِو گنٛڈ نرٮ۪ن یَلہٕ۔ تۄہہِ چھو نہٕ پَے یہِ کٔمِس بٔڈِ بابٕنۍ کوٗر چھِ۔ یِمہٕ وٲلِن، یِمہٕ کھٲلِن اَتھ اوٗنٹَس پٮ۪ٹھ کینٛہہ، أمِس دِیِو بہتریٖن اوٗنٹ۔ تَوَے تہِ چھِ أسۍ وَدان۔ کربلاہَس منٛز ووٚنا کٲنٛسہِ زینب چھےٚ بٔڈِ باب، کٔمِس بٔڈِ بابٕنۍ کوٗر چھے، أمِس مہٕ کٔرِو چِرٕ گنٛڈ۔ امام حسین چھُ بوزان، وۄنۍ کرٕ بہٕ مختصرٕے، کیازِ یہِ چھُ واریاہ بوٚڑ حدیث تہِ چھُ واریاہ بوٚڑ۔ پتہٕ دوٚپُس امام حسینن، بابا، بیٚیہِ کۄس خصلت ٲس میٲنِس بٔڈِ بابس، رسول اکرمس، حضور پر نورس، نبی کائناتس، امیر کائناتس، حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم؟ دوٚپُس، چٲنِس بٔڈِ بابس ٲس بیٛاکھ خصلتھا اکھ گوٚبرٕ، یتفقد اصحابہ و یسأل الناس عما فی الناس۔ اگر کُنہِ جایہِ وٕچھِ ہے، کُنہِ محفِل منٛز، میون اکھ صحابہٕ صٲب چھُنہٕ اتہِ کِہیٖنۍ، سُہ چھُ خبر کتہِ، سُہ ژھانڈان سُہ کوٚت گوٚو، ٹھیٖکھٕے چھا، گرِ چھا ٹھیٖک؟ لوٗکن منٛز روٗزِتھ اوس دپان، فلٲنۍ آوٕے نہٕ آز نٮ۪ماز جماعتس، سُہ چھا ٹھیٖک؟ أتی کٔرِو انداز، ژھاران تہٕ گاران اوس رسول اکرم، ژھاران تہٕ گاران اوس، یہِ نہٕ أسۍ أزکِس زمانس منٛز کران چھِ کینٛہہ۔ یسأل الناس، لوٗکن اوس پرژھان، دپان اوسُکھ، تۄہہِ سۄ کٲم ٲسوٕ، سۄ کوٚت واتنٲوٕو؟ ہُہ کٲم کوٚت واتنٲوٕو؟ یہِ کٲم کوٚت واتنٲوٕو؟ یِم آسہٕ خصلت نبی کریم سٕنٛز، رسول اکرم سٕنٛز خصلت آسہٕ یِم۔ رسول اکرم سُنٛد بجر اوس یُتھُے۔ اخلاق وٕچھ رسول اکرم سٕنٛدۍ، کردار وٕچھ، اطوار وٕچھ۔ جنگِ احد چھُ، جنگِ احدٕے چھا کِنہٕ بیٚیہِ کانٛہہ جنگ چھُ؟ جنگِ احدٕے چھُ غالباً۔ نبی کریم سرور کائنات حضرت محمد مصطفیٰ تھوٚک۔ وۄنۍ گوٚو، اتہِ چھُ پہاڑا اکھ، تھزرا اکھ، أتھۍ چھُ دامن بۄنہٕ کنٮ۪تھ، أتھۍ دامنس تل بیوٗٹھ، ہیوٚتُن تھوڑا لر ترٛاوٕنۍ کِتھ پٲٹھۍ۔ جنگ چھُ چلان۔ نبی کریٖمن ترٛٲو پتھ کُن یِتھ پٲٹھۍ لر۔ تھوٚک، زخمی چھُ، خوٗن چھُس جۄیہِ جۄیہِ وسان۔ پتھ کُن ہیٚژٕن لر ترٛاوٕنۍ۔ اکھ ظٲلما اکھ، اکھ مشرکا اکھ چھُ دوٗرِ زاگہِ بِہِتھ۔ أمِس باسیو رسول اکرم درٛاو جنگ کہِ مٲدان منٛز نٮ۪بر، یہِ گوٚو ہُتھ پہاڑس تلہٕ کنہِ بیٚہنہِ شۄنٛگنہِ، آرام کرنہِ۔ أمۍ دوٚپ، موقعہٕ چھُ غنیمت، بہٕ مارن محمد مصطفیٰ صلی اللہ علیہ وسلم۔ أمۍ مشرکن کیٛاہ کوٚر؟ یہِ آو پٔتۍ، أمۍ پہاڑ پٔتۍ، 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 وارٕ وارٕ، وارٕ وارٕ، تہٕ ووت رسول اکرمس شاندس پٮ۪ٹھ۔ نبی کائناتس ووت شاندس پٮ۪ٹھ، دوٚپنس، وۄنۍ تُجِن کٔڑٕن تلوار، تھٲوٕن نبی کریٖمس یِتھ پٲٹھۍ سیٚزرٕ۔ وۄنۍ مارٮ۪س۔ دوٚپنس، یا محمد، گۄڈٕ وُزنووُن، کوٚرُن ہُشار، یا محمد، وَن، کُس بچٲیی میانہِ اتھٕ تلہٕ؟ یا محمد، وَن، کُس بچٲیی میانہِ اتھٕ تلہٕ؟ رسول کریم صلی اللہ علیہ وآلہ وسلمن مٕژرٲو یِتھ پٲٹھۍ نہ، أچھ مٕژرٲو رسول کریمن۔ اتہِ وٕچھُن نفرا تلوار ہٮ۪تھ استاد۔ دوٚپنس، یا محمد، میانہِ اتھٕ تل کُس بچٲیی؟ رسول اکرمن ووٚننس آرام سان، آرام آرام، سکوٗن سکوٗن سان، دوٚپنس، خۄدا بچایم بیٚیہِ نہٕ کانٛہہ۔ خۄدا بچایم بیٚیہِ نہٕ۔ ژٕ کر اندازٕ، ییٚمہِ وِزٮ۪ن کانٛہہ نفرا آسی ژےٚ شاندس پٮ۪ٹھ استاد، شاندس پٮ۪ٹھ آسی استاد، ہٮ۪وان ٲسی مارُن، ژٕ ونکھ أمِس واپس، ژےٚ چھی نہٕ کانٛہہ عزت، ژٕ چھُکھ آرام سان أمِس وٕچھان واپس۔ ژٕ وٕچھ سکوٗن کوٗتاہ چھُ رسول اکرمس اتہِ نسن تہٕ خۄدایس پٮ۪ٹھ کوٗتاہ چھُس یقیٖن۔ ہُمۍ ووٚنُس، یا محمد، وَن، میانہِ اتھٕ تل کُس بچٲیی؟ رسول اکرمن فرمونس، خۄدا، بیٚیہِ نہٕ کانٛہہ۔ مُشرِکس گوٚو یہِ برتبا یہِ بوزُن، خۄدا؟ أمۍ تُج تلوار، تھٲوٕن وۄنۍ سیٖنس سۭتۍ رسول اکرمس۔ یعنی وۄنۍ چھُ صرف أمِس مُشرِکس درسے یوت دیُن، تلوار گژھِ سیٖنہٕ اندر۔ درسے یوت چھُس دیُن، تلوار گژھِ سیٖنہٕ اندر۔ دوٚپنس، وَن، دوٚیمہِ لٹہِ پرٛژھنس، وَن، کُس بچٲیی؟ رسول اکرمن ووٚنُس، وٕنکیٚس تہِ بچایم سُے خۄدا، ییٚمۍ ٲدۍ بچووُس، بیٚیہِ بچایم نہٕ کانٛہہ۔ سُے خۄدا بچایم۔ یانۍ رسول اکرم یہِ ونٲنی چھُ وُنہِ، ہُمِس مُشرِکس، یُس یہِ أمِس تلوار ہٮ۪تھ زاگان چھُ، أمِس ژوٚل کھۄر کنہِ پٮ۪ٹھ نیٖرِتھ، یہِ پیوٚو پتھ کُن۔ کنہِ پٮ۪ٹھ اوس استاد۔ کھۄر ژوٚلُس کنہِ پٮ۪ٹھ نیٖرِتھ، پان پیوٚو پتھ کُن، تلوار پیٚیس پتھر۔ نبی کریم ووٚتھ تھوٚد، رسول اکرم ووٚتھ تھوٚد، تلوار تُجُن، پووُن یہِ پتھر۔ دوٚپنس، وَن وۄنۍ، وۄنۍ کُس بچٲیی میانہِ اتھٕ تلہٕ؟ وۄنۍ کُس بچٲیی میانہِ اتھٕ تلہٕ؟ ژےٚ چھے پاے، یہِ مُشرِک ووٚتھُس واپس، دوٚپنس، یا رسول اللہ، ژٕے بچاوہم، یا محمد، ژٕے بچاو۔ رسول ما ونہِ ہس، چونکہ أمِس چھُنہٕ ایٖمانٕے۔ دوٚپنس، یا محمد، ژٕے بچاوہم۔ پیغمبر اسلام فرمونس، نہ، وٕنکیٚس تہِ بچٲیی سُے خۄداے، ییٚمۍ بہٕ بچووُس اوٚتانۍ، وٕنکیٚس تہِ بچٲیی سُے۔ تُج رسول اکرمن تلوار، دِژنس، دوٚپنس، مارکھٕ مےٚ؟ رٹھ، یہِ چھے تلوار، مار۔ نبی کریم ووٚتھ تہٕ درٛاو پانہٕ۔ پتھ کُن دِژٕن نہٕ نظر کِہیٖنۍ۔ ہُہ مُشرِک چھُ پتہٕ پتہٕ تلوار ہٮ۪تھ اتھس کٮ۪تھ دوران یِتھ پٲٹھۍ۔ دوٚپنس، یا محمد، معٲفی دِم۔ یا محمد، جان وندے۔ مےٚ وَن یُتُے طریٖقہ کہِ ییٚمہِ دیٖنُک ژٕ ؤکیٖل چھُکھ، مےٚ وَن بہٕ کِتھ پٲٹھۍ پھیرٕ مُسلمان؟ رسول اکرم پھیُر پوٚت، دوٚپنس، وَن، اشہد ان لا الہ الا اللہ و اشہد ان محمد رسول اللہ۔ اگر أسۍ پننٮ۪ن بیبٮ۪ن ہٮ۪مو مُشِک، اَسہِ چھا کردار یِمے؟ نہ۔ اَسہِ چھِنہٕ اخلاق، چھِنہٕ اَسہِ۔ نماز گزار، قرآن خوان، زیارت، حٲج، زوار، ذٲکر، صاحبِ ممبر، مولوی، اخلاقو ورٲے، کردارو ورٲے۔ اگر اَسہِ کانٛہہ اورٕ یِتھٲے کٔنۍ لایہِ، سیٖر لایہِ، أسۍ چھِس یورٕ کٔنۍ لایان۔ نہ، رسول اکرمن ہوو نہٕ کہِ سیرِ بدلہٕ لٲیِو کٔنۍ، سیرِ بدلہٕ چھٔکِو پوش واپس، تُہۍ وٕچھِو وَتھ کِژھ ہموار گژھِ۔ یہِ چھا اَسہِ تگان؟ اَسہِ چھُنہٕ تگان۔ گوٚو، رسول اکرمن ییٚلہِ وٕچھ حاتم طائی سٕنٛز نیٚچی سٕنٛز کوٗر، حاتم طائی سٕنٛز زُر، أمِس کورِ اوس حاتم طائی بٔڈِ بب واتان۔ رسول کریمن فرمو، دوٚپُن، نہ، تۄہہِ چھو نہٕ پَے، یہِ کٔمِس بٔڈِ بب سٕنٛز چھےٚ کوٗر، یہِ وٲلِوُن اَمہِ ننہِ اوٗنٹہٕ پٮ۪ٹھٕ بۄن۔ أمِس مٕژرٲے یِم رزٕ۔ مگر زینب چھےٚ رسول اکرم سٕنٛز کوٗر۔ کٲنٛسہِ ووٚن نہٕ یہِ۔ بیٚیہِ چھِنہ یِم مُسلمانٕے اَتہِ، یِم ما چھِ، اگرے کربلاہس منٛز مُشرِک آسہٕ ہن، کٲفِر آسہٕ ہن، أسۍ دپہو مُشرِک چھِ، کٲفِر چھِ، یِمن کیٛاہ چھُ اسلامس سۭتۍ؟ مگر یِم چھِنہ تِمے، یِم کلمہٕ پران چھِ بٔڈِ بابس حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ۔ مگر کربلا کیٛاہ کوٚرُکھ یہِ؟ اُمتس کیٛازِ گوٚو أچھن پچہِ پھیُر؟ اُمتن کیٛاہ کوٚر کربلاہس منٛز؟ حضرت زینب سلام اللہ علیہا ٲس برقعہٕ آس نِنہٕ۔ أچھن تل آیس بٲے مارنہٕ۔ وۄنۍ جناب زینب واپس مدینہٕ وٲژ، أمۍ ترٲو نظر مدینس کُن۔ ووٚنمُت آسہِ نا مدینہ، با برادر رفته بودم، بی برادر آمدم۔ مدینہ، بہٕ ییٚلہِ درٛایس ییٚتہِ میانہِ بٔڑِ بابہٕ سٕنٛدِ شہرٕ منٛز، ییٚلہِ بہٕ درٛایس، رسول اکرم سٕنٛدِ شہرٕ منٛز درٛایس، با برادر رفته بودم، مےٚ اوس بوے سۭتۍ۔ وۄنۍ واپس آیس، بی برادر آمدم، بوے چھُم نہٕ سۭتۍ۔ بٲے رٔژھ آیہِ زینب واپس۔ بٲے رٔژھ۔ با دلاور رفته بودم، بی دلاور آمدم۔ ییٚلہِ بہٕ ییٚتہِ درٛایس، دلاور عباس اوسُم سۭتۍ۔ وۄنۍ واپس آیم، سُہ دلاور چھُم نہٕ کُنے۔ وۄنۍ آیس ژھٔرٕے واپس۔ ییٚلہِ بہٕ ییٚتہِ درٛایس کربلا کُن، تاج بر سر رفته بودم، خاک بر سر آمدم۔ مدینہ تاج بر سر رفته بودم، خاک بر سر۔ مےٚ اوس تاج لٲگِتھ، وۄنۍ ییٚلہِ واپس آیس، خاک چھم مٔلِتھ، خاک چھم مٔلِتھ۔ بٲے روٚس وٲژ جناب زینب واپس مدینہ۔ بٔڑِ باب سٕنٛدِس شہرس وٲژ۔ وۄنۍ نا بٔڑِ باب سٕنٛدِ شہرٕ، میانہِ بٔڑِ بابہٕ، بہٕ دِمے دوٗرِ آلو۔ وٕچھان چھُکھ مُسلمانو کیٛاہ کوٚر حال چانٮ۪ن اہلِ بیتن سۭتۍ۔ مگر ساروی گۄڈٕ گٔے زینب کبریٰ پننہِ دٮ۪دِ فاطمہ زہرا سٕنٛزِ قبرِ پٮ۪ٹھ۔ یِتھ پٲٹھۍ اکھ لۄکُٹ بچہٕ چھُنہ ماجہِ نِش گژھان، تِتھے پٲٹھۍ گٔے زینب کبریٰ دٮ۪دِ ہٕنٛزِ قبرِ پٮ۪ٹھ۔ ووٚنمُت آسہِ نا دٮ۪دی، ژٕ نَے ٲسٕکھ نہٕ کربلا۔ اگرے ژٕ کربلا آسہکھ، ژٕ وٕچھہکھ تتہِ کیٛاہ گوٚو۔ بہٕ ییٚلہِ یورٕ درٛایس، مےٚ اوس نہٕ بوے کِہیٖنۍ۔ بہٕ ییٚلہِ یورٕ درٛایس، امام حسین اوسُم سۭتۍ، مگر ییٚلہِ اورٕ آیس، وۄنۍ چھُے نہٕ مےٚ حسین سۭتۍ کینٛہہ۔ مےٚ اوٚنُے امام حسینُن خوٗنہٕ بوٚرُت کُرتہٕ واپس۔ مےٚ چھُے نہٕ حسین سۭتۍ کینٛہہ۔ بہٕ آیسے دٔدی تنہا۔ جناب زہرا سٕنٛزِ قبرِ پٮ۪ٹھ، زہرا سٕنٛزِ قبرِ پٮ۪ٹھ چھےٚ زینب کبریٰ وٮ۪داکہٕ ژھٹان، دٲدۍ پننہِ ماجہِ باوان۔ کیازِ؟ کورِ اگر مُشکلہ یی، یہِ چھَنہٕ مٲلِس ہٮ۪کان ؤنِتھ کینٛہہ، یہِ چھےٚ پننہِ ماجہِ باوان۔ جناب زینب چھےٚ ماجہِ ونان حال، دپان چھس، دٮ۪دی، بہٕ کیٛاہ ونے کربلا کیٛاہ گُزریو؟ بہٕ کیٛاہ ونے کربلا کیٛاہ گُزریو؟ پتہٕ چھِ جناب زینب ودان ودان ونان جناب زہراہس، دپان چھس، دٮ۪دی، ییٚلہِ بہٕ لۄکٕٹ ٲسٕس، ژٕ ٲسٕکھ مےٚ یِمن گُلٮ۪ن مۄنہِ تہِ میٖٹھۍ کران۔ ژٕ ٲسٕکھ یِمن گُلٮ۪ن بوسہٕ دِوان۔ بہٕ ٲسے ونان، دٮ۪دۍ، مےٚ کیٛازِ چھکھ یِمن گُلٮ۪ن مۄنہِ تہِ میٖٹھۍ کران؟ ژٕ ٲسٕم واپس دپان، زینب، اکھ وقتا اکھ واتہِ، یِمن گُلٮ۪ن یِنَے زنجیٖرٕ کرنہٕ، یِمن چانٮ۪ن گُلٮ۪ن یِن زولانہٕ گنڈنہٕ۔ مگر میٲنۍ دٮ۪د، ییٚلہِ میون بوے عباس بوٚڑ بوٚڑ گوٚو نا، مےٚ زن اوس نہٕ باسان، بہٕ ٲسٕس دپان پننہِ جایہِ، ییٚمِس بیٚنہِ عباس ہیوٗ بوے آسہِ، تٔمِس بیٚنہِ یِنا زنجیٖرٕ کرنہٕ؟ ییٚمِس بیٚنہِ عباس ہیوٗ بوے آسہِ، تٔمِس بیٚنہِ یِنا رزٕ تہٕ زولانہٕ گنڈنہٕ؟ مگر دٮ۪دۍ کیٛاہ ونے؟ ییٚمہِ وِزِ کربلاہس منٛز شانہٕ بٔڑِس عباس شانہٕ جُدا کٔرِہم، مےٚ گوٚو یقیٖن، مےٚ یِن وۄنۍ زنجیٖرٕ گنڈنہٕ۔ مےٚ گوٚو یقیٖن، مےٚ یِن زولانہٕ گنڈنہٕ۔ مےٚ گوٚو یقیٖن، مےٚ یِن وۄنۍ رزٕ کرنہٕ۔ دپان، ییٚلہِ زینب کبریٰ بٔڑِ بابہٕ سٕنٛزِ قبرِ نِش وٲژ نا وۄنۍ، بس أتی ترٛاو مجلس۔ جناب زینب وٲژ بٔڑِ بابس قبرِ پٮ۪ٹھ۔ دوٚپنس، بٔڑِ بابا، لٔجیا زینب قربان، بٔڑِ بابا۔ بہٕ کیٛاہ ونے، کربلا ونہٕ یہِ کِنہٕ کوفہٕ ونے، کِنہٕ شام ونے، کِنہٕ یزدُن دربار ونے، کِنہٕ کوفہٕ بازار ونے؟ بٔڑِ بابا، اگر نہٕ حیا آسہِ ہم، بہٕ ہاوہے شُمرٕنۍ تٲزیانہٕ۔ جناب زینبن کیٛاہ کوٚر؟ شورِ محشر گوٚو برپا۔ تمام بیٖبہٕ درٛایہِ واویلا واویلا کران۔ ییٚلہِ بٔڑِ بابہٕ سٕنٛز قبر رٔٹ نالہٕ مٔتہِ۔ زینب کبریٰ چھےٚ بٔڑِ بابہٕ سٕنٛز قبر رٔٹِتھ زار زار ودان، واویلا واویلا کران۔ الا لعنة الله على القوم۔